واللہ اگرے تو سانی کالے میں نہ چھٹی کرے ریتس خاطر کریو چھٹی کریو سبمٹ لیو ریتس بیو امام اس نش خطیب اس نش صاحب قرآن جس قرآن ہیچنی زنگی تلم اس اختیار کے زن دل باز بڑا بڑی من بڑی ہفتن دون دن صرف پرامی تاکی میں بس سورت الفاتح سیوت کے سن پیلو سکن واللہ علاق فلق ناس تی سورے بارے سورے سیوت کے سن صحیح پرونسیشن پڑا بھی رسول اللہ صلی اللہ علیہ وسلم اختیار کرتے ہیں اچھ بڑا اللہ اکبر بات الحمدللہ مثال کی سن کرنے آتا ہے الحمد حمد اس خاص چھو مانا کیا چھو الحمد تعریف عظمت اچھی مدر کوشش پر بڑھنی الحمد اچھا تبھی بڑھنی الحمد تو مجھا چھو کوشش کے چھو سن کوشش چھو صرف قرآن پڑھنے کو تو رہے سن باقی یہ دنی ضرورت چھو تچن امریکہ جائزم جوہن تچن تیر کو تو لیٹسٹ یہ چلی دو خبزی مطلح کی اور ایک بچنا پڑا مولی سو پر بیک میں سے مجھا ہوئی اللہ اکبر پچھ بڑھنی الحمد تو یہ مانا مطلب کیا مانا الحمد سری فضول سوری بنجر للہ رب العالمین جو عالمین دیو رب صدق تعریف انہوں مانے ہی رب دیکھو کیا جل میں ہائیش پرونسیشن سے ہی کر دیکھو میں نے کہا مجھ سے مشاہد شیط ویلیس قدر تھی یہ چھو نم نم تو بھول سے قدر تھی یہ میں اس دماغ ایسا کرنے کر رہا تب سے قدر تھی قرآن شاہ پہ دائی اللہ تعالیٰ سے دربار بچن بچن بات ایسی اور نمبر آخر تیم پر جو اسے حق بنم قرآن تلاوت حق کی لحاظ کرنے سن جو یہ طرح سے کہتے افراد دیتا ہے تو اس طرح جو زانن سورة المزمن وہ آیت چیزن دکونت سورة المزمن سن این چیز آخری آیت چیز آیت نمبر وہ ایک آیتی من جو گوروج آگا آیت نمبر وہ جو گوروج گوروج آسان کہتے ہیں کہ منزل منزل ات آیت نمبر وہ سن جو گوروج یعنی گوجی ہی کوئی دن منزل جگہ رب دمر فقر او ما تيسر من القرآن علم أن سيكون منكم مرضى وآخرون يضربون في الأرض يبتغون من فضل الله وآخرون يقاتلون في سبيل الله فاقرأوا ما تيسر منه لا حول ولا قوة إلا بالله إنسان يتسر إذ غورجن إنسان تدبر کے قرآن اس میں واللہ عظیم واللہ العظیم ثم واللہ انسان جو پر رضا یہ قبر میں سے ذلیل تو خار کریں تھا سران علم دل نہ گئے لیکن پالو ڈبر کرنے کو سن تو تباہ تو زمنا تسمہ تم ساتھ پر سن لوگ کہ اس کے انہیں اس کے میں شان تس دیم اسرا پس کس والم قبر ہے انہیں صاحب تدبر جو قرآن کے الفاظ ہیں پر کرنے تچو لابر بل پنن پان صفر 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 روپ چکر بیان فَقْرَهُ مَا تَيَسَّرَ مِنَ الْقُرْآنِ کیا کو بہنا کیسا پڑھ قرآن انگریزی سال شی بات کیسا فَقْرَهُ کیسا پڑھو قرآن فَقْرَهُ مَا تَيَسَّرَ مِنَ الْقُرْآنِ اسے قرآن مجھ گئے چھوئی سال بات یعنی اس نے یاد چیئی زیدی پڑھ کے علم ان سیکون منکو مرد رب دبن بچ پتا تو یہ منش غیر بیمار وارتے دے کنسو یہ مس رب دبن بیمار یا ایسا زکام یا ایسے سوچنس میں اسے تھوڑا بی بی رہے تھوڑا ریز گسن یا ہائپو ٹینشن کیوں گسن یا ہائپر ٹینشن کیوں گسن یہ موجود کیوں دو جی تھی کون تھی کرن پاکن تھی وائٹی تھی کھاون تھی چاون تھی تو بھی جو دو رسن برکر آئے وہ ایشی یہ اپنی تروپ کے نا دھائیوک نہ ہو یا ایسے ٹھیک ٹھاک ایڈوٹ کیوں جا ہسپیل آئیس نس روبس روبس مچ پتا تو یہ من شو بیمار تا چھو ایڈن پین لگی ایڈن چھو آپریٹ کیوں ایڈن چھو تو نال مش کیا ہونے چاہیے میں حالت چھو یعنی کہ انسان کی نال چھو پر دوے تو انسان رب مش پے تو کچھ ایڈن ہو و اخرون یضربون فی الارض یہ چھو بس پتا اور چھو تو مسافر سفر کرن کہتے یہ سفر کے سے گئے کے سے گئے نہ بن گئے نہ بن سفر کروں چھو بزاد کو اللہ تعالی رسول صلی اللہ علیہ وسلم علیہ وسلم فرمایا السفر قطعه من العذاب سفر جو بزائی کو عذاب کا کن حصہ و اخرون کو ایشو نیشو گیت کے آرام سوز بھی ایشو کیا کم سوز کا چکا اس پریشن یاد جو کہتا دہلی جو تا سب پچن حالات میں اس نے صدر کی یا برا جو تاپ کٹی تیز اس پر
ہوتہ نا گری سہولت میسر یہ کہین رب سے دن مجھ پہ سفرس یہ تو گو میرے فضل اللہ تجھے تجارت کرنے خطر درامت رب سن فضل ٹھانڈ خطر درامت ٹھیک کر سا وآخرون یقاتلون فی سبیل اللہ رب دن بیچو یہ پتا تہ من اڑی رب سی وت ادر آسان لڑنے اس وقت رب سی وت پہ لڑتی آپ آرام سان پریشانی مجھ شباش رب دن بیمار چھو تو یہ پتہ مسافر چھو تو تھی گرکس آرام کھین یہ پتہ رب دن بیو تھی رب سی وتہ اندر لڑتی لڑ یہ مے پتہ فخر ما تیسر رب دن پہ ایڈس بے تیل تھی پڑھ کی سہولت لا الہ الا اللہ آیتس من زن تی بریکٹس آمت کھڑا کر یور بریکٹ کیسا پڑی قرآن مجھے سہل گیسی پہ رب یور بیاکھ بریکٹ بریکٹ کلوز آمت کر کیسا پڑی ٹھیک قرآن مجھے سہل گیسی منس آئی تر بیمار تر چیز بیان کر چھک بیمار چھک مسافر چھک رب سی وتہ اندر سونی درامت لڑائی کر درامت رب سن کہ بلند گھنٹہ خطرہ رب چھ دن گی کیسا پڑ پہ دن کیسا پڑ یہ کم سن حالت یہ کمس پڑھ خلاص یہ کمس حکم کر اس ایڈمٹ ہاسپٹل اندر اس وینٹلیٹرس نزدیک کھسنس تمہس آو نا تیل تر قرآن کھیت اس سفرس نس بہت سامنے چھس وسان باقی چھس وتان تو سامنے چھس بہان دربدر اکہ گھر پہ بیس گھر دربدر چھس ڈور ٹو ڈور اڑ پھیر کر ڈور ٹو ڈور دربدر در بہت دربدری کر یہ اکہ گھر گھر بیگھر اچان دروازہ سن یعنی اس مسافر زندگی بسر کر سکان در بدر رب دن تک پریشی من تیل تر قرآن اور تھی رب سی وتہ اندر درامی لڑنے خطر صحابو تھی عہدس اندر درامی تھی بدرس اندر درامی تھی ہنینس کن پکن تیل تڑو کیا قرآن یہ کم سی خطر بیمار سن کر اما مے صحت مند کتا حکم پڑ قرآن پڑ بس مسافر نا کی بس مقیم مسافر دن رب مجھ بچ پریشان تیل تر قرآن اور اللہ سبحانہ تعالیٰ بیان کر کمس متعلق یم شخص اس صبح شام پریشانی اندر آس آئے ماں نس کپ تھس ہون کیا ہو امی دن یہ ہون سن تھس چیز پریشانی کتنا پکنچ آواز گئی چیز پریشانی کم پریشانی رب چھس دن تیل تر قرآن یل بس مطلب چار پہ سی پہ نندرا ترت نش مے گم بہت شنگن شراہ کلو وتن شتوہ کلو بیرو شنگن شتوہ کلو وتن شیت کلو مے کتنا اللہ تعالیٰ آرڈر قرآن تو تصور لا الہ الا اللہ کران بڑ ڈراما اللہ توحید والو ان کسی دون ترین چیزن ہندس ناوس اہس توحید تھوت یاد ساروی کھت بوڑھ موج رسول کریم صلی اللہ علیہ وسلم لائف ونکس تھی چل سو کیا قرآن کریم یہ قرآن کریم کوتا چھس بہت دوس پڑھ قرآن کریم کن آیتن پہ کوتا چھس بہت تدبر کر قرآن کریم کن آیتن پہ کوتا چھس بہت معنا ترجم کے لحاظ پڑھ ام کی تدارس خطر پڑھنا خطر کیا چھس بہ کر یہ پریشانی اس کہین یہ خبر یہ آج اہس کوشر مول صبح پانچ وقت پڑھنا نبرم تیل شکر رحبس یہ گئی دس تعمیر مز یہ رمضانس مز نتکی نتکی سر پڑھنا کرانے کئی پہ یہ برکت کمن اللہ تعالیٰ دس یہ وضاحت برکت والوں قرآن والے یہ تو بے قرآن والے یہ تو نماز پڑھنا لا الہ الا اللہ رمضانس نا سانہ قرآن شاعر شہر رمضان اور ضلع قرآن پہ رمضان تھی ونی یور تھی تھی بے شروع قرآن دور بولے صاحب تھی عام لوگ چھو وضوئی ٹھانڈ آج سو تم سین کیا بنے چلو یہ مقام دن عزت دن سبحان اللہ ایمان والے قیامت دہ جنتس نین جنتی نیم نا جن مین گھر جہنم اچھا جنتی کس جنت آمس کر الاٹمنٹ اللہ تعالیٰ رٹ سا یہ گو ٹھیک فلون جنت نمبر نیر سا امس تر دماغ اس پانے جنتس کن کھسات یہ کھسی پانے واتہ تر جنتس تمہیں جنتس اچن امس کر انسٹالیشن اللہ تعالیٰ پانے دماغ اندر چھ کس محل خان کی دچن کور کس نمبرس در سوائے قرآن پڑھنے والے جنت الاٹمنٹ بن گئی دن اس سائن قرآن چاہے حافظ قرآن روزا یا قارئ القرآن روزا اور مراد قرآن پڑھنے والے قرآن پڑھ
اور بے اس تفر کیا گئی عمل اگر عمل نبر آسی تیل ہشی کتھا فائدہ تم خفاظ قرآن دین یم شرکس اندر مبتلا یم بدعات و خرافات اندر مبتلا کہ رسول کریم صلی اللہ علیہ وسلم فرمو سورہ ابو داؤد کی روایت اول من یساعد بهم النار یوم القیامت عالم لا یعمل بعلمه قیامت کی روز جہنم سینا اگن نار اگنا اگر یہ جہنم چھ جس دز جہنم چھ رہ پنی برقرار کرہنی رنگ سان چھ جہنم جس دز تیوت تگم کرہنی دز سان دز کی وجہ مگر قیامت کی دو ایند انسان ہوں تو بے کینن ہوں زیون ٹراو ایکسٹرا زیون یم دزن تے بے ایسے بزت کو زیون اما گڑکن ان گڑکن یم اگر قیامت کی دو یم جہنم سین ٹراو عالم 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 یم علم تو تیاس کو مگر لا يعمل بعلمه مگر یوس نے علم مطابق عمل کر علم مطابق یوس توحید ہو یوس رسالت ایمان اندر ہو لا الہ الا اللہ محمد رسول اللہ پڑھ کر مگر یوس دو اخبار لما تقولون ما لا تفعلون کر رو نوس اور لوگ کر میں اس مطلق تصور دی یا فلان اللہ ترى هذا الذي كان يخطبنا على اليس هو الذي الا هو في النار اے فلان تو جس کو نظر آ کے جی جنت کے قصور ہے سبحان اللہ العظیم جنت سے جنت سے جنت سے جنت ایسی جنت سے متقابلین تقابل بوزی اس تد گسل على السرور على الارائك متقابلین على الارائك او على الارائك متقابلین اريك شو الصوفا سے جنت نو اس نیت پر صوفا سے لگی یور اس اخ لو اس جنت اس بیت اخ ٹائمر پانو سم کے گلے ور سے یار اچھے کہ دوسرا تو دیا ات کتبا کیسے سبحان اللہ قران کی مجھے دلالت کر اور یہ مزن اخی کس نے بوت کر اچھا وہ چھ کہ دوسرا بس اچھا وہ اس کا سے اسی کام کیا اس کر جلدی اس جلدی میں وہ جلدی نیامت کر کر دنیا کیا کر سچ کر قران یم کے اپ کی کہتی کہ دل سے جس اپ کے پتہ نہیں اس نے دو اس تبھی ڈھیا اس اگر نہ رسو حضرت تو تو اپ کو دو نہ اللہ تعالی بیان اتی وچھیں جہنم سے جنت کی امی سیٹ پر اسیں کیا وچھیں ایں بس چھائے مسی وہ جے تن تھو تھو ہو کی جے جو ہو کہ وہ کی مسی کال جی داس یہ چیز نو اے ولا سے بنائے مگر روان کلی میں قانون قسم بچو سے امی جہنم ایں کر راز کو شرک ایں کیا نہ سے ڈرامہ بس ایں کیا نہ سے سود ایں کیا نہ سے شیطان کی کاری پر نے سب سے بیان کر اور جہنمی وچ جنتی وچ کدے بھی سوری جہنم وچ ریئلائز بروڈ کے دس سہی مطلب یہ بس مطلب یہ زانی سی تم مطلب کچھ فسبحان اللہ العظیم اچھا مگر جنت قاری قران سے الگ عظمت سبحان اللہ العظیم قاری قران ایمان والو والله العظیم ثم والله شیخ شنقی دی اس مدینہ سندر شیخ شنقی دی مختار شنقی دی رحمہ اللہ تم اس اصول فقہ پڑھنا مسجد نبوی سندر سوزن پنن طلاب العلم یا پنن گھر کے شڑ دبرو دے مقابل آ رہی یعنی مسابقہ کمپٹیشن اچھا لگا نو کمپٹیشن قران کمپٹیشن انٹرنیشنل لیول پہ اس کے پنن انٹرنیشنل لیول تھا اس وقت کنٹری ڈیفرنٹ کنٹریز نے پارٹیسپیٹ کیا ہے سو دبن نظر یہ شنو سر لگا انٹرنیشنل کی ایشو فائنل انٹرنیشنل مسابقہ آ رہی ہے سر بھائی تو میں دس کیا دن تجاز آئیسن اولین و آخرین جنو ان جمع تا میٹنگ اندر سری آئیسن دن مادر کر جمع کمپٹیشن کی چلے کمپٹیشن کیا آئیسن قاری قرآن سے داخل اندر عمل اس قرآن سے پر اس قرآن ہے صحیح تلفظ سال پر قاری قرآن سے اللہ تعالیٰ اقرا اے قاری قرآن تصد قرآن پر ایتی اس پر کہتے اس پر قرآن دنیا کو سب قرآن پر سبحان اللہ حضرت اس دہلی ایک دو چنگا میں جیس مجھے واقعا تو جیس مجھے اللہ یہ جیس مجھے پہتا ہے کی بوگل بوگل چھو اللہ کس نے بوگل کہ در اس خبر کو کھوسا کھا بس مجھے کیا تو بگو سلی باہ مجھے کچھ بھاجر باہ رسے کھا کیا وہ بھی میرا نات کو ساتھ آفتاب کرسے ہوتا تو بارا خبر کیا وہ تو بارا بگو دوزا وہ مجھے شریف ہوتا وہ انچس سال اچھا سال حجر اچھا سال چھے سال لا الہ الا اللہ اچھو مجھے نظر کے حل کرسے لگے یہ چھو کہ یہ بچے سوڑ کرے نماز کو پھوڑ اتی اتی جلا کے بچے یہ مجھے ہر قسم سے بہت قرآن حفظ کرے یہ کیس میں چیز کا چھو بیجی رد کا لکھ کچھ کوئی پکڑ زامن کرو چھوڑ اسلامان پر پکڑ زامن
رات چھ آسان رت کہ کوکر زام نی بنانا کوکر کر بڑ زام یوز پہ رات چھ آسان رت کال یہ ست وہر بچہ لا الہ الا اللہ پتہ کن نمازی کھانے سے دور مجھے جس واقع یاد اندر کتنا پریشانی ست وہر بچہ تین بڑی فسٹس یا نرسس مجھے تاز تر ایڈمٹ کر یہ بچہ پنچہ کلو میٹر تھی وچو دور یہ غربت کس حالت من سہ بچہ نا تمس بچس کت کر غربت کس حالت نر تین پلو زن وچن انسان کھین نماز اسی تیل بادشاہ زندگی بسر اچھا سچ بچار روز بے نزدیک اسن مے لگ تہ مسجد پڑھے مگر بچاؤس تک جائے امس نیس اکس بجے پہ گھن نندر ٹھل کھسن اہن روز سے ساڑھ تشہ بجے یہ بچار ست وہر اٹھ وہر بچہ قرآن حفظ تجر کر لا الہ الا اللہ اچھا ام پہ استاد امس پڑھ بہت ہوتس یہ حلق لس بہت وہ ماشاء ونکس تھی یار بہت پیوس تھی پہ کھڑا مے دوں بہت امس تو استاد مزہ کیا بن تھو تاکہ یہ بچہ کرے میان دور رکتن ہندس وقفس تین تین نندر اچھا دبی کہ استاد سن نظر کھین یہ پہلے سے دس اش وٹن بچار تھا کہ امس ہر زن نندر کھن یہ گھس بہت دستی کھول بی پتہ سے مول سب مول سب نظر اما وچس اس کر حفظ لا الہ الا اللہ امس بچہ ام پہ ست ولس بچس پن پلو چھ امس موج چھنس نچس مول چھ پن پلو چھن کی پلو تو تاپس لکٹ لکٹ تم رحمت تم رحمت وال بچن تم پلو تر چھن کس مول صبح چھ دین پہ پان چھن ست وہر بچہ اچھا یہ بچہ قیامت کی دور کھڑا گھس قیامت یہ کیا ون اللہ تعالیٰ یہ رحمت صبح نہ چون پن بچپن مے مطلب تروت لکھ بہہ بجے وقت نندر مے نہ پی نندر کیا گئی کمہ موجود تروت چین قرآن موجود تروت پن بچ پن سہ گند اچھا مول موج اس بات سوچی دار روز میں چھ بچہ سر پڑھا دپان آج گھر بچہ گھر تو چھو کیا یہ پہ بتانا سبحان اللہ تم موجود بحثیت امیر غریب کی تھی بحثیت مول تو موج امس مالس ماجہ پتہ سو غریب غریب زیادہ پہ کرایہ آسان ام سند بچہ ست وہر بچہ کس موجس مے گھس بچپن اچھا گٹ اور یہ موج کرین مازس کس کھنٹس پنس پنچہ کلو میٹر دور تر دپان چھ گھس پڑھ قرآن چلو اس غربت صحیح مگر قرآن پڑھ امس کیا رات گھن مون بچہ کیا کس کر لا الہ الا اللہ اللہ تعالیٰ قیامت لگی نا اللہ تعالیٰ اکس ہس بچس ان شاء اللہ اقرا اے گبرا گبر بڑی انسان سے گبریا اقرا لا قرآن پڑھ ورتقی اور لا گندگی ہڈن کھس ورتل رب دس سی بے پڑھ ذ مت تج قرآن یعنی ٹھہر ٹھہر اما ٹھہر ٹھہر کیا پڑھے قرآن کیا یوتا زیادہ زیادہ پار کرے ورتقی ورتل کما کنت ترتل فی الدنیا اس پر سے کدو سو پڑھ دنیا اس کو سو پڑھ اچھا یہ غلط قرآن پڑھیں گے صحیح پڑھ قرآن پڑھ تیری نا تمہیں سر کما کنت ترتل فی الدنیا فان منزلتك الى اخر الايه تقراها چونس اخری ٹھکان چنا ٹھکان سو تو تی تنس اخری ایت پن پڑھ یہ تنس یارا اخری ایت مگر نہ پڑھ تی چے جنت چ سوئی چ چات لا الہ بدی بیت اعلان کر دنیا جی جنت چ سگر پانے چو چ کو جنت چ بس اور یہ کی کوت پوچ میں سردار نبی مختار محمد بن عبد الله علیہ الصلوات والسلام تعالی والتسلیم سندس خدمت اقدس استاد کی فردوس اعلی استاد وجہ تم سے شفاقت تو فاقت سبحان اللہ ایمان والو والله چ اختر وچ اختر جد وچ قران حفظ کرن وچ اصل چ غریب بچ یہ کیا وجہ قران پڑھن وچ یہ چ قران صحیح تلفظ کرن امیر سین بچ کیا چ نماز اوکن زون تھا پر اس دن حضرت فرماو غریبی شن روزن واجب امیر چ روزن واجب زیاد مت جو یاد نبی کریم صلی اللہ علیہ وسلم فرمایا يدخل الفقراء الجنة قبل الأغنياء بنصف يوم بخمسمائة سنة لا حول ولا قوة إلا بالله فرموه فقراء بس يعني فقراء مؤمنين جنة تم كسن جنة داخل أمير مؤمن وقوة بمتحت وريبه يعني نصف دو
یِم غریٖب چھِنہ میٲنۍ بٲے تِم روٗزِو خۄش. بہٕ ہسا وَنہٕ اَسہِ منٛز کانٛہہ سونٛچان اَسہِ منٛز کانٛہہ سونٛچان دوٚپُن ہَتہٕ یہِ تہِ زامُت تٔمۍ سٕنٛدۍ مٲلِس ماجہِ مِثالے بہٕ تہِ چھُس زامُت تٔمۍ سٕنٛدۍ مٲلِس ماجہِ. یہِ تہِ آدم زادے بہٕ تہِ آدم زادے. ہُمِس چھَنہٕ ترٲومٕژ دولت پھِر پھِر مگر مےٚ کیازِ چھےٚ غُربتَن غُربتَن چھُس بہٕ ژٔٹِتھ ترٛوو غُربتَن چھُس بہٕ مٔنٛڈِتھ ترٛوو چھُنہ بہٕ ہسا کَرٕ اَسہِ منٛز کٲنٛسہِ تصوٗر. مگر اگرے یہِ مومِن آسہِ نہ مومِن غریٖب تہِ گژھِ جہنمَس منٛز غریٖب تہِ گژھِ ناچِک اِنسان. تَتہِ چھُنہٕ جنت حظ کرٛایٹیریا گژھُن أمیٖر تہٕ غریٖب, تَتہِ چھُ مومِن تہٕ غٲر مومِن. اگرے غریٖب چھُنہ مگر چھُ مومِن, ییٚمِس ایٖمان چھُ آسان واللہ العظیم, أمِس چھُ تصوٗر دِلَس اَندر اکھ آسان کہِ أمِس چھُ غُربت کٔمۍ دِژمٕژ. اللہ تعالیٰ وَنہِ بہٕ چھُس نہٕ ییٖژاہ محنت کَران, مےٚ چھُنہٕ محنت مطلب سُہ ڈنٛگا محنت اورٕ کِہیٖنۍ, خیر اَتھ منٛز کٔرۍ تو یَژھُن اَسہِ خٲر اللہ تعالیٰ سُنٛد یَژھُن. اَمہِ پَتہٕ چھُس نہٕ مگر یہِ چھُنہٕ أمِس چھُنہٕ حسد کینٛہہ غریٖب تام خیال. بہٕ ہَسا وَنہٕ تُہۍ ییٚمِس حسرت چھِ نٔو گٲڑۍ, اَمہِ پَتہٕ ہُہ تہٕ درٛاو یہِ شاہِد صاحب ہُہ أمیٖر ہُہ غریٖب اگر چھُنہ دَپان حظ وٕچھ آز چھَنہٕ کٔرمٕژ ژوٗر کَتام بیٛاکھ ہَنٛگ تِمَن بَنے أمیٖر چھِ اَڑٮ۪ن تہِ گژھان اَکھ تصوٗر. یہِ چھُنہٕ مگر تِمو بیٚو کُف غریٖبو منٛز یہِ دَپان ہے یہِ چھِ محنت بِچار کَران برکت, مطلب یہِ چھُنہٕ أمِس مطلب بُرٕ سونٛچان. اَڑٮ۪ن چھِنہٕ یہِ تہِ آسان عادت بَد دِوان دَپان یہِ حظ چھِ داپٕچ گُٹالا کَران نہ حظ کالہٕ اَتھ مکانَس منٛز بیٛاکھ گٲڑۍ کَتہِ اَکھ گٲڑۍ کالہٕ تہٕ صُبحن بیٛاکھ گٲڑۍ کَتہِ زٕے گژھِ یہِ سونٛچ زٕے گژھِ نہٕ سُے زٕ سونٛچان. اچھا یہِ غریٖب اِنسان چھُ یہِ چھُ تصوٗر کَران یہِ ییٚلہِ مےٚ نیٖر وٕچھنہٕ ہمساے یہِ چھُ درٛاو گٲڑۍ ہٮ۪تھ یہِ چھُ پٔتۍ أمِس دَپان چھُس رُبا رٲچھ کٔرۍزِس رُبا رٲچھ کٔرۍزِس عیالَس پنٛنِس پوش تھٲیزِ نظر بَتہٕ کٔرۍزِس دوٗر. سُبحان اللہ غریٖب چھُ أمِس چھِنہٕ پانَس یِم چیٖز مطلب بیٚیہِ سٕنٛدٮ۪ن ٲشَن وٕچھِتھ چھِ پَتہٕ نیٖرِتھ اَگر أمِس برونٛہہ کَنۍ کَرِ ہا خۄش صٲبَس برونٛہہ کَنۍ کَرِ ہا یہِ دۄہ گژھان برونٛہہ گژھِ نظرِ بَدنہِ برونٛہہ کَنۍ عیالَس اَندَر رٲچھ گوٚو یہِ چھُ أمِس دِل زیننٕچ کوٗشِش کَران تی کَرو نہ مانا مگر سُہ درٛاوٕے. مگر اَمہِ پَتہٕ چھُ غریٖبَس پَتہٕ کَنۍ دعا کَران تٔمِس رۄبا رٲچھ کٔرۍزِس گاڑِ کٔرۍزِس رٲچھ عیالَس کٔرۍزِس رٲچھ. سُبحان اللہ یِم فرشتہٕ چھِنہ فرشتہٕ آسان تِم کیٛاہ چھِ کَران تِم چھِ کَران دعا تِم چھِس رۄبا أمِس غریٖبَس کَر رحم وٕچھ کِتھ پٲٹھۍ چھِ أمِس بٲے سٕنٛدِ کَمرٕ پٔتۍ کِنۍ پُشتہٕ پٔتۍ کِنۍ تُہۍ خٲطرٕ خٲر کَتھ چھِ رۄبا گۄڈٕنٮ۪تھ کٔرِو دعا کٔمۍ سٕنٛدِ خٲطرٕ قبوٗل ییٚمہِ سٕنٛدِ خٲطرٕ تَمہِ پَتہٕ کَرو ہُمۍ سٕنٛدِ خٲطرٕ أمِس خٲطرٕ دعا. یِتُے ہیوٗ غریٖب ییٚلہِ مَرِ نہ یُس کُس بَنہِ مطلب أمِس چھُنہٕ کینٛہہ بوٚگُز یہِ چھُ دَپان رۄبا مےٚ چھُ تۄہہِ ٲسمٕژ غُربت یہِ خٲر آسہِ ییٚتہِ ییٚلہِ جنتَس گژھِ نہ دٲخل جنتَس گژھِ دٲخل کیٛازِ قیامتُک دۄہ کوٗتاہ بوٚڑ آسہِ اَکھ ساس ؤری کوٗتاہ آسہِ اَکھ ساس ؤری آسہِ محشر میدان قیامت قیامت یَتھ منٛز حشر لٔگۍ أسۍ اَکھ گوٚو ساعت. ساعت چھُ الگ چیٖز قیامت چھُ الگ چیٖز. ساعت گوٚو بُنیٲدی ٹاس ؤتھِ القارعہ ما القارعہ ییٚلہِ تِم ٹاسراے ؤتھِ دُنیاہَس ییٚلہِ دَرَم بَرَم گٔے دُنیاہَس سُہ چھُ مُراد آسان الساعت. مگر ییٚلہِ پَتہٕ اِنسان یی نہٕ تھوٚد تُلنہٕ قیام یعنی قبر منٛز یہِ کوٚت تُلنہٕ علام ارض الحشر محشر کِس میدانَس کُن تَتھ چھِ وَنان قیامت یعنی قام یقوم قیامت کھڑا گژھُن تھوٚد وۄتھُن تَتھ چھِ أسۍ وَنان قیامت یعنی ییٚمہِ دۄہ محشر خٲطرٕ جمع گٔژھِتھ اور سُبحان اللہ اَمِچ یُس ڈیوٗریشَن آسہِ یہِ آسہِ اَکھ ساس ؤری. سُبحان اللہ أکِس ساسَس ؤریَس اَندَر کوٗتاہ بَنہِ اَسہِ پانٛژھ ہَتھ ؤری. غریٖب مومِن روزِ پانٛژَن ہَتَن ؤرۍیَن کھڑا اَتھ محشر کِس میدانَس غریٖب مومِن. اَمہِ پَتہٕ أمِس رۄب یَلہ اُدخل الجنہ یا فلان یا رِدوان جنتُک یُس دارو چھُنہ جنتُک دارو یا رِدوان والذین معہم تعالوا خذوا هذا بسلام خذوا هذا الى دار السلام تسا ؤلِو یِم پَکنٲیِم کُکُن سلامتی یِہِنٛدِس گَرَس کُن جنتَس کُن اور تِم تہِ چھِ أمِس سلام کَران السلام علیکہ یا فلان طبت واللہ العظیم طبت علیکہ سلام اللہ علیکہ حفظک اللہ حفظک اللہ. اَمہِ گوٚژھ مےٚ دۄہ چھُ پَتہٕ پَکناوان جنتَس کُن ژاو یہِ جنتَس اَندَر یہِ مومِن غریٖب مومِن. اَما یہِ کیٛازِ ژاو پانٛژھ ؤری برونٛہہ أمۍ کۭتِس کالَس چھُ دُنیاہَس منٛز غُربتَس کوٚرمُت صبر اَکھ أمیٖر کۭتِس کالَس حظ کٔرِتھ دُنیاہَس منٛز أمیٖری پٮ۪ٹھ صبر یہِ نہ اَکھ أمیٖر کۭتِس کالَس چھُ دُنیاہَس منٛز أمیٖر أسۍ کَرو پنٛنہِ اُمَتٕچ کَتھ پٔرِن ژَتجِہَن پَنٛژاہَن شیٹھَن ہَتَن بیٚیہِ کۭتِس کالَس کٔرِو أمیٖر یہِ کوٚت گژھِ اَمے باقٕے گوٚژھ اَسہِ منٛز سونٛچُن کَرنہٕ حظ کُنے اِنسان ییٚتہِ اِنسان أمِس کیٛازِ پریشٲنی أمِس کیٛازِ پریشٲنی کیٚنٛہہ ییٚمِس پریشٲنی چھِ تٔمِس دِی نعمت بدل اللہ تعالیٰ کیٛاہ دِی اَکھ دوٚپُس ژٕ کَرٕ بہٕ پانٛژھ ؤری جنتَس منٛز أمِس خٲطرٕ برونٛہہ کَتھ. اور ییٚلہِ أمیٖر مومِن گژھن نہ جنتَس منٛز دٲخل اَکھ ؤری اَکھ ساس ؤری یعنی اَکھ دۄہ کَمپٕلیٖٹ گژھنہٕ پَتہٕ اور ییٚلہِ ہُم یِمَن وٕچھن نہ یا فلان آ دخلت
إيه وين جاو كاتشر؟ إيه والله العظيم الآن دخلنا. وين حصلت هاي؟ وأنت متى دخلت؟ إيه طيقر شو جاي من جنة سنة؟ والله منذ زمان نحن في الجنة. تبغى إيش؟ مو زمان أكشن تسمع. أكشن هورنا. مهل كارنا ده. فهو كيش من بور مالكا. أمره شيء بيت أمره بريت. وان جاب شيء برد كينيا. لا إله إلا الله. يقص. إمتى تديا من شابين جالس أسمع. یہ دنیا تو جی مستر اس رائے ترات سے شعر اس قران خان کی وجہ سے غربت ان تروا امیر کو چکی تن لفظ قران کھینی سبحان اللہ ایمان والے دنیا چھو گیا چھو اللہ ہے مگر بو تم یوں ٹیسٹ ایمان یا کیلا دل چھو مچ یہ سوری خراب اچھو لو نہیں ون پاس اچھو نیگیٹو کی سوری پاس ٹو گیا کیا ٹیسٹ جو کہ مجھے کر پاس ٹو کو میں رپورٹ میں اس نیگیٹو رپورٹ مگر ایک میں ٹیسٹ کرو ایمانیت اس اندر اچھو جنو سوری پازٹوی پازٹو اسٹیج پنیس پانس انتیز اندر محاسب آلی کریں بدلاو چھو پد کرو شرم و حیال چھو یک طرف تراؤ اور قرآن قدر و تیو تھوت انہیں قرآن قدر کریو تصور ین اللہ تعالی قیامت کی تو نعود باللہ من خد باللہ اتبرنا کی وقال الرسول ان قوم اتخذوا هذا القران مهجورا يوني ميون سردار نبي مختار صلى الله عليه وسلم قيامت كده ميون نبي كريم صلى الله عليه وسلم كمان مطلق ابو جهل عتبه شيبه ربيعه اميه بن خلف تمسكني امه انا صديقه كين يا ربي ان قوم ربا مين قوم الناس من ابو جهل عتبه شيبه ربيعه اتخذوا هذا القرآن يموزرودي من القرآن مهجور مهجورا يعني هجكر بس بوش تترو يعني ما مرد القرآن مصدا يمن پرد يمن استوار قرن توي يمن شرني قرن يمن دولا يا عشاء يكسا زور مصدا يكيا بو كرت من دي ابو جهلس بڑ بلائي وطبع شباز بڑ درا تم جي جانبون كي زلان اتس اندر گرفتار تم جي دس نہیں تايتي الله تعالى سن رسول قسن نعوذ بالله يتوهي تمي مطلق دي قيامت کی دوبر یہ تل سانی کو تو بڑ اس بے عزتی چھ کہ یم ساتھ ونی ہے وسا تو قران اس کا سا پڑھن ناز مناز پڑھو دی قران کیا کی معزز شریف کیا ہم نے اس اللہ تعالی دربار سے زساس زدو وس اندر اپوی می سینچری اف عیسوی اندر چھ فنچ زندگی بسر کرن اور 15 می سینچری اف ہجری اندر چھ بسر کرن زندگی وین جے کی انسان منچن دبتا سیجنا میں یہ دغری کام نہ پروڈ کرن دسکت ہے As per the constitution, she is a rule. As per the constitution, agar ek kaun shakal se na mano naam, sirf naam lagi lakhs. Suchi matlab signature kya hai? Matlab suchi kaun se jivan kani ishi literate person. Ye mis insan sirf mano naam kya hai? Kaise is the naam Ali? Patle ek A Sumar, Gore. Patle ek Captain Cap L. Patle ek I to be kaun kaise cheat? To koro dobara sahi was be cheat thi. Ye wo money aar das kar dijiye ya paar saal se das kar dinia sir. Ye hi naam illiterate ke hi baat hai. یہ جوان لٹریچ ہے یعنی نیٹ کرے وغیرہ کرو چھٹی دو کو کاش ہوتی کیا ہے تو کہ مجھے مانچ کیا کر بنیا ہے اج نے کام ہے جن بھی سری لگا دس کر کروں پتہ نہ جان پی ایف وغیرہ کیا وہی اس میں کوٹ ابا جان نیچ ابا جان ورن کوٹ ورن نیچ پنس نہ تے جان وہ ناو بان چھوڑے دس کر کوش وہ کرتی مگر مانچ اور بان اصل وہ تو تی کرے مگر یہ قران اس کا چیز ہے ایمان والے خوش تو اللہ اکس ور خوش پنس پان یہ دگر پنچ نہیں پڑی حج نماز اس پتہ ہے مولوی صاحب بابو کی سوگس کرا بیوٹ کا بیوٹ کیسے برو حجر چھتا پڑھے ہیں جو قرآن پڑھے ہیں دبنا بزانا اچھا یہ پیش لائے تھا پڑھے دبنا آو نا سکی کیا چیئر کو مرسل آخ منٹ بول چیئر یوں چاہ بران کھس وزا کھس کے سب ایم جنا بھائی ہوں جو پھر بچت ہوئی اچھا شراب کر اجازت ایم ساتھ ہے ایمان کعبہ کو دی ہوئی پاک چاہلی دیگر آئی سی اچھا اکتی ہوئی تک ایسی منٹ مولی سو بچی ہے من کے چھو دوٹ منٹ شرم چھتا کسن سمجھی چھو ایمان سے کسن بدل آپ کے ایمان سے قرآن پڑھ دی زور زور یہ چھو بچتی یوٹی پڑھتی ہو شاہ وقت ناس پریوڈیوز کیا حکم ہوتے امام سے بچو شاہ وقت چھو حضر حضر کی امام پھر کیا ایک درست چھو پڑھن بھی عزتی اختیار سبحان اللہ صاحب قرآن بھی لیکن اللہ ان قیامت کی دو اللہ تعالیٰ چھو تو جس دن تو ہی تمیز جھوڑ چھو رسول کریم صلی اللہ علیہ وسلم سکر مکت جھوڑ واللہ یہ قرآن بچی اور یہ قرآن اگر ایک پیسے پوچھ تو بتو تو اتراؤ نہ اشن رستگار شاید بننے لگی ات اس دور اس اندر تھی مکان تے بدلو ہے جزائی نا کچھ منچ دیا اگر بوس بجو تن کائن ٹورس تے مکان بس ملا کے تب دیکھی ونگی
کھین چنک عادات بدلے اصل خرچ چنکا مگر قرآن اس میں فنڈامنٹل چینج ہو یہ میں تصوری کو مجھے صحیح پٹ بڑھا دے اس میں تبدیلی کر قرآن سے قرآن اس میں بڑے صحیح پٹ بڑھو مجھے قرآن ان کی صحیح پٹ بنتی ہے مجھے دنوں میں قرآن چمہیں الفاظ ایک چیز کہ یہ تون قرآن پڑھو تو میں قرآن پڑھو حضوری آتس پر لوگ بھی آسے یہ قرآن تون پڑھو تو میں قرآن سبحان اللہ تصور کرو کشر سے قرآن تنہیں ٹوٹل پڑھ دے کی ٹوٹل چلتا ہے قرآن پڑھو کی ایم تک سے یہ کوشش کریں والذي يقرأ القرآن ثم يتقعقع في القرآن ایم تک سے یہ قرآن کرنے تو تقع کو کرنے ایم اس مثال پڑھنے سے اندر نہ سو مطلب حج کرنے سے اندر سختی ہوئے ایم اس دوگنا اجر اللہ تعالیٰ سے دباس ہوتا یعنی کوشش کے جوتے اور سبحان اللہ العظیم ابتداء میں یہ ماننا ہو یا ایھا الذین آمنوا اے ایمان والو اتقوا اللہ اللہ تعالیٰ تقوا کے لیے اختیار ایک مرا ون گو آلریڈی چھوٹا میں ایمان سب داخل سب دے میں یتن چھ روب کرن کت ایمان والن بگی اسلام والن اس کے سمجھ تو یاد آگو اسلام اسلام چناؤ ظاہر اسلام چن باطنس ناؤ اور ایمان چناؤ باطنس ایمان چن ظاہر ناؤ اور دیتے میں کندے زیاد حضرت یاد شاہ گریف صاحب آگو اسلام اسلام چن باطنس ناؤ کے چھپت چھپت چیز ناؤ کے اسلام کا چناؤ ظاہر تو کیا براد گو یہ خمس ارکان اسلام کے رسول اللہ صلی اللہ علیہ وسلم بیان سکیا شہادت اللہ الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم صدیق ہم کہتے ہیں شہادت کہ اللہ تعالیٰ نے کہا عبادت مستحق نبی علیہ السلام کے رسول اسی شہادت دین شکل میں جیسے کی نہیں چھوئی بدل کسی جو اچھا جو مراد کلمت یعنی شہادت دی شہادت چیز جیسے کی بدل تاہی بشہ زہر کی بدل بشہ زہر ان تقیم الصلاة او اقامت الصلاة سکرے نماز کوئی بشہ زہر کی بدل یہ زاہی ہے نماز نہیں تو مجھے پڑھنا ہے وہ تو دی زکاة او ایتا اس زکاة اس میں نمچے یہ کیا چاہے زاہی کی بات ہے وزی و تصوم رمضان رمضان کی روز لیکن زاہی کی بات ہے یہ زاہی ہے و تحج البیت ان استطعت الیہی سبیلا بے کہنے سے حج بیت اللہ حج اگر جتو تو آدھو تعبیل یہ زاہی کی بات ہے زاہی کی نہ زاہی ہے گو اسلامی پانچویں ارکان جو ظاہر حقیقت پہ انسانس کیا کرے حقیقی سن وچن اور دنیا دنیا اسلامی ریاست اسلامی ریاست اسلامی ریاست بن اسلام پہ ات من فیصلہ دن آرڈر دن ججمنٹ گھن کت پہ بیسک اسلام ایمان سوری ہاتھ فیصد کتنے سہپت ہڈن باپ تین چیز سہ ظاہر چیز ان تؤمن بالله وحده سالي اجس ربس بن ايمان كاد براز بش ان ايش ايمان اچھا پتہ پوز شون کی کاد نے شکو دی نوز بلا چھاتر او کی نوز بلا کی کی مگر جو ظاہر تو ریش اپئی نماز پڑھ نماز پڑھدا اور مگر تم کیا جو دل اندر حالات کو زائیں ایمان جو چھپ ان تؤمن برسول او بالرسل وبالملائکہ وبالكتب فرشتن پر ملائکہ پر رسول پر ایمان وبالقدر خيره وشره تقدير في الايمان والخلق الشر بس بر واليوم الاخر واخر في ذنب ايمان ايش الظاهر كي باطن ايش الظاهر كي باطن گو فرسٹ یو دنیا اس پر چھنا گسا اس میں اسلام نے کہ بات اس کا نہیں اس میں کوئی گریڈیشن اسلام ایمان اس میں تھی مگر نماز تیو ان کا پر سکتا یہ ہوتا تھا اس پر نہیں بچی کو پر نہیں بچے سے نکاح یہ بچو سے تو جس مال سے تو کیا کہہ رہا تو کیا ہوئی انا پانچ وقت کی نماز ایمان کی گریڈیشن کی نہیں کہتے بیان اس پر کہ سر مگر قیامت کے دو قیامت کے دو آسن اوائی کو ربن بیان سورة الحجرات سن وقالت الاعراب آمنا قل لم تؤمن قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الايمان في قلوبهم امسات بنو اسدا بنو خزيعة بنو خزيعة معهم تي مطلب يا رسول الله آمنا بك ولم نقاتلك ولم نفعل معك بك ولم نفعل معك كذا وكذا تو میرے ساتھ چھو بنو اسد والا نے تو ایک اتری ایسا تو ایمان ایسا تو میں تو مت تشی دڑوئی سا نہ کرے تو سی کا بیعت بھی سا ایسا تو ایمان ہے تو اس کی مقصد کیا کہا چھو جب وہ دوت ایسا ہی مال مٹا جان پا اللہ تعالی تو مگر وقالت العرب امنا تم تو اعراب ایسا ایمان قل لم تؤمنوا ولم تؤمنوا ایمان کے ولكن قولوا اسلمنا بلکہ کیا ہوئی تو چھو اسلام کے حکم نے ظاہر
وۄنۍ چھُنہٕ ایمان تُہنٛدِس دِلس منٛز اوترُت قرآنہِ منٛز یُس یُس عظمت چھِ اکھ گٔے ظٲہر اہن حظ قرآنہِ کٔریٖم مےٚ حظ تگان پَرُن تہِ مِثالے کاوٕنۍ مگر یہِ کوتاہ چھُ وجوٗدس چٲنِس پٮ۪ٹھ اندرٕ تھپھ کٔرِتھ ایمانن ہُنٛد سُدھار چانہِ وۄتھنُک پیونُک انداز یہِ کٔمِس مُطابق گوٚژھ آسُن یہِ گوٚژھ آسُن تِل قرآن قرآنہِ مجیٖدٕکۍ پٲٹھۍ سُہ چھُنہٕ ہے اِنسان مےٚ اندر تہِ ژےٚ اندر چھِ اَسہِ لَبنہٕ یِوان کِہینۍ گوٚو ایمان یاتٕچ یۄس کٲنٛسہِ سٕنٛز تِلاوت کٔرٕن واریاہ زیادٕ ٹٲٹھ تِلاوت اور اَمہِ پَتہٕ تہِ چھُس بہٕ تِہنٛدِ خٲطرٕ ییٚمِس قرآن تگان چھُ پَرُن مگر اگرے أمِس قرآن آسہِ نہٕ اندر شعوٗرس اندر دٲخل گژھان یہِ ہیٚکہِ ہا نہٕ قرآن خصوٗصیت قرآنٕچ بُزرگی اَوَے چھُ ایمان علیہ تھوٚمُت خیال یاد یُس گۄڈنیُک حق چھُ اَسہِ قرآنہِ کٔریٖم لۄکٹٮ۪ن تہِ بَڑٮ۪ن تہِ اَمہِ مان تہِ اور مےٚ چھُنہٕ وَننَس منٛز یہِ مُبارک تہِ وَنہٕ کانٛہہ کٔشیٖرِ منٛز چھِ اکثر خُطبا اکثر اِما اکثر نٮ۪مٲز یِم قرآن نِش واریاہ زیادٕ دوٗر تِلاوت قرآن صحیح کَرُن قرآنَس سۭتۍ جُڑُن قرآنٕکۍ حلقات کَرٕنۍ اچھا ترجمہٕ یَتھ مسجِد منٛز تہِ گوٚژھ آسُن چلو وۄنۍ چھُ آز ماہِ رمضان آز چھِ آسان بابر اِنسانَس اَکی نٮ۪ماز پٮ۪ٹھٕے بیٚیِس نٮ۪ماز جلدی نٮ۪ماز باقٕے مطلب ؤری کٮ۪ن کَہن رٮ۪تَن اَندَر شام پٮ۪ٹھٕ خۄفتَن پٮ۪ٹھٕ درسہِ قرآن یَتھ منٛز قرآن ترجمہٕ یہِ آسان بُزرگ لۄکُٹ کیو بوٚڑ ہیٚچھناونہٕ آمُت پَرناوناونہٕ اور قرآن حِفظ کَرُن یَتھ مسجِد اَندَر حلقات القرآن اَسہِ ہَسا پٮ۪ٹھ مٲلِس سُنٛد ییٚتہِ پَرناوان لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن اَچھا بٔڑٕ یِم بُزرگ چھِ تِم چھِنہ پَرنٕے نہ حظ بُزرگ پٮ۪ٹھ نہ قرآن یِہوٚے چھُ کِبر تکبر اگرے بُزرگ چھِ وَنان ژٕ پَر قرآن تہٕ نہ ژٕ پَرو وۄنۍ قرآن اَتٮ۪تھ ژٕ چھُکھ بَتہٕ کھٮ۪وان اہن حظ بَتہٕ چھُکھ وٕنہِ تہِ کھٮ۪وان نہ ژےٚ وٕچھ یِم کھٮ۪وان بَتہٕ سۄٹراوان بَتہٕ کھٮ۪ونٕے اگرے وٕنکٮ۪س تہِ مطلب بہٕ چھُس شیٚتوُہُر اِنسان اگرے مےٚ وٕنکٮ۪س تہِ باسہِ نہٕ مےٚ چھُ ٹیسٹَس مطلب ژٕ آسہِ نہٕ زیادٕ پَہَم تَمہِ پَتہٕ چھُ مےٚ گَرِکۍ بٲژ تہِ سَمجھان دَپان ہے یہِ چھُ وۄنۍ شیٚتوُہُر پانٛژھ شیٚتھ نیٖر تَران وۄنۍ کیٛاہ پریشٲنی چھِ أمۍ سٕنٛز کَران وۄنۍ کوٚت پھیرناوُن أسۍ ہَسپَتال پٮ۪ٹھ ہَسپَتال ٹیسٹ کَروس کیٛاہ تھانۍ کَروس مگر بہٕ بیٚیہِ سۭتۍ تہِ بُڑٕ اِنسان بہٕ چھُس آسان ہمسایَن ہُنٛد دَپان چھِ ہے اَتھ تہِ یِمو ڈاکٹرَس دِوان نٮ۪بر گٔژھِو تَتہِ گژھِو علاج مےٚ کیٛازِ چھِ یِم گَرِکۍ وۄنۍ نٮ۪بر یعنی شیٖتھ پانٛژھ شیٖتھ نَمَتھ ؤری گُزارنہٕ پَتہٕ تہِ چھُ مےٚ پَنٕنہِ صحتُک کیٛاہ سُدھار کیٛاہ کہِ مےٚ گوٚژھ صحتُک بَنُن مگر قرآنہِ مجیٖدَس مُتعلِق چھُس بہٕ یہِ خیال تھاوُن حالانٛکہِ یُس میون کیٛاہ چھُ میون وجوٗد چھُ قرآن بَناوُن پَنُن پان میون ایمان چھُ روحٲنیت چھِ کَتھ سۭتۍ جُڑِتھ قرآنہِ کٔریٖمَس سۭتۍ جُڑِتھ اور اَوَے چھُ یِمنٕے الفاظ مےٚ کوٚر اِختِتار یہِ چھُ ہمیشہٕ تُہُنٛد خیال اگرے میٲنۍ بایِس چھِنہ بٮ۪مار پیوٚمُت یَتھ مےٚ مِثال کے طور پر غذٲیات چھُس بہٕ کھٮ۪وان اِنسان سُنٛد جِسم چھُ دۄن چیٖزَن پٮ۪ٹھ کَنسِسٹ اکھ گٔے أمۍ سٕنٛز باڈی بیٛاکھ گوٚو أمۍ سُنٛد روح یُس یہِ باڈی چھُ جِسم چھُ یہِ کَتھ چھِ بَنیمٕژ بیسِکٔلی شباش نبی کریٖم صلی اللہ علیہ وسلم فرمو نہ میٲنۍ آدم آدم مِن تُرا أسۍ چھِ سٲری کٔمۍ سٕنٛدۍ نیٚچی أمۍ سٕنٛدۍ آدم آدم چھِ تَتھ بَناوُن میٚژِ اور یِم تہِ أسۍ میٚژِ منٛز چھِنہ کَمپونیٚنٹٕس وٕچھان وٕنکیٚس تہِ سویلہِ منٛز لینٛڈ منٛز یِم تہِ کَمپونیٚنٹٕس موٗجوٗد چھِ تِم چھِ میانہِ تہٕ تِمن چھِ باڈی منٛز موٗجوٗد ہَتھ فیٖصد مگر یُس روح چھُ نہ میون بیٛاکھ پاٹ روح چھا زٔمیٖن پٮ۪ٹھ بَنیومُت کِنہٕ ہیٚر بَنیومُت تَمیُک علاج کَتہِ آسہِ دُنیاہَس منٛز ہربل پربل وغیرہ چھُ کیٚنٛہہ وٕچھو جِسمَس کَران کِڈنی کَران لنٛگسَن کَران علاج یہِ ہیٚکہِ نہٕ میٲنِس روحَس کٔرِتھ علاج کیٛازِ میون روح چھُ یی نہٕ زٔمیٖن پٮ۪ٹھ بَنیومُت میون روح چھُ کَتہِ بَنیومُت آفاقَن اَندَر آسمانَن اَندَر اور آسمان پٮ۪ٹھ یُس میٛانہِ خٲطرٕ علاج ترٛوو سُہ چھُ روٗدمُت قرآنہِ کٔریٖم اگرے بہٕ قرآنہِ مجیٖد کَرِ میٲنِس جِسمَس تہِ کینٛہہ میٲنِس روحَس کَرِ سُہ گۄڈنٮ۪تھ یہِ ہسا یہِ اِفیٚکٹ اور بہٕ کَرٕ اللہ تعالیٰ شِفا یاب رۄبَس کُن چھِ دُعا کَرُن کہِ رُبا یُس بہٕ تہٕ أسۍ خابہِ خرگوش تہٕ خابہِ غفلتَس اَندَر چھِ رۄبا سۄ غفلت کٔرِو اَسہِ تہِ چھِ دوٗر رۄبا یہِ غفلت کٔرِو اَسہِ تہِ چھِ دوٗر رۄبا اَسہِ دِیِو کِبر کٔرِو اَسہِ تہِ چھِ دوٗر رۄبا اَسہِ دِیِو قرآن پَرنُک توفیٖق اَسہِ دِیِو قرآن پَرناونُک توفیٖق رۄبا اَسہِ تھٲیِو تِمن حلقاتن سۭتۍ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم صحابن اوس قرآن پَرناوان آسان صحابن اوس قرآن ہیٚچھناوان آسان رۄبا اَسہِ تہِ کٔرِو سُہ شعوٗر پٲدٕ تاکہِ أسۍ آسو قرآن پَرن وٲلۍ أسۍ آسو قرآن پَرناوَن وٲلۍ رۄبا اَسہِ بَنٲیِو تِمو اَندرٕ یِم قرآن کِس پَرنَس پٮ۪ٹھ قرآنَس پٮ۪ٹھ عمل پیرا چھِ سَپدان رۄبا اَسہِ تھٲیزیو پَنُن دیٖدار نصیٖبَس رۄبا اَسہِ تھٲیزیو رسول کریٖم صلی اللہ علیہ وسلمَن ہٕنٛز ہمسایہِ گِری نصیٖبَس فِردوس عالیٰس اَندَر رۄبا اَسہِ کٔرزیو رسول کریٖم صلی اللہ علیہ وسلمَن دِ شِفاعتَس سُفٲرِشہِ اُمیدوار میدانہِ مَشرَس اَندَر رۄبا أمسٕے نبی کریٖم صلی اللہ علیہ وسلم ہمساے بَنٲیزیو فِردوس عالیٰس اَندَر رۄبا أمۍ سُنٛدُے ہمساے بَنٲیزیو مَشر کِس میدانَس اَندَر تہِ رۄبا یِم یَتھ مولَس اَندَر مُسلمان چھِ گُزرٲمٕتۍ رۄبا تِمن مغفرت رۄبا سانٮ۪ن والدینَن مغفرت رۄبا